انکل جی، مہربٲنی کٔرِتھ مےٚ نیٖتو پانَس سۭتۍ کامہِ۔ بہٕ حظ چھُس سٮ۪ٹھاہ پریشان، مےٚ حظ چھُ وۄنۍ ڈِپریشن واللہ۔ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان انکل جی کٲنٛسہِ وۄنۍ ؤنِتھ تہِ کِہیٖنۍ۔ بہٕ حظ چھُس آسان راتَس راتَس سونٛچان زِ بہٕ کیٛاہ کَرٕ، مےٚ کَر مِلہِ نوکری، کِتھ پٲٹھۍ مِلٮ۪م نوکری۔ انکل جی، آز نہ حظ چھَنہٕ کُنہِ جایہِ نوکری تہِ مِلان کِہیٖنۍ۔ بہٕ حظ یِمہٕ وۄنۍ تۄہے سۭتۍ، بہٕ حظ ہیٚچھِ وۄنۍ موٚزوٗری حظ کَرٕ بہٕ وۄنۍ، مگر مےٚ نہ حظ روز نہٕ یَتھ گَٹہٕ کارَس منٛز کِہیٖنۍ تہِ۔ انکل، گَرِکۍ تہِ حظ چھِ وَنان، دَپان چھِ زِ ژٕ کیٛاہ چھُکھ گَرِ کَران؟ میٛٲنۍ غلطی کیٛاہ حظ چھِ؟ یہِ حظ چھِ سِسٹَمٕے وٕنکیٚس پرٛابلِم۔ سِسٹَم سۭتۍ چھِ وٕنکیٚس پرٛابلِم، ییٚتہِ چھَنہٕ کُنہِ جایہِ نوکری مِلان۔ میٛٲنۍ غلطی کیٛاہ چھِ انکل؟ مگر یِم چھِ مےٚ تَمہِ پَتہٕ تہِ گَرِکۍ وَنان زِ ژےٚ بَنی نہ موٚزوٗرِ گژھُن۔ انکل جی، بہٕ حظ چھُس پوٚرمُت تہٕ لیوٚکھمُت۔ ییٚلہِ بہٕ موٚزوٗرۍ پَلو بیگ تُلہٕ، ییٚلہِ بہٕ گژھٕ موٚزوٗرۍ کَرنہِ، انکل، بہٕ کِتھ کٲٹھۍ حظ وَنہٕ گَرِکٮ۪ن زِ دَپَکھ، ییٚلہِ بہٕ موٚزوٗرۍ بیگ تُلہٕ، پَلو آسنَم تَتھ منٛز سۭتۍ، سامان آسٮ۪م، مےٚ گژھن نہ دِلَس کھنٛجہِ زِ بہٕ اوسُس وُمرِ تِتھَے کٲٹھۍ اَکھ بیگ تُلان سۭتۍ، یِمَن منٛز مےٚ کِتابہٕ آسہٕ آسان، قلم ٲسِم آسان۔